منٛز کیاہ سا چھِ کباب تہٕ دٔنۍ. تل حظ دٔنۍ آو. یہِ گٔے کباب. زبردست کباب آو. کباب کوٗتاہ زیوٗٹھ چھُ؟ کباب ہسا چھُ ژور ژور نوٚم ژور ژور. زینچر کوٗتاہ چھُ؟ نوٚم گٔے ژور ترٛےٚ. اچھا یِم گٔے ژور. دٔیِم سُنٛد کُس چھُ؟ تَمہِ پَتہٕ گٔے میتھ گۄڈنیٚتھٕے. اچھا یہِ گٔے میتھ. یہِ گٔے میتھ. یہِ گٔے کشمیٖری میتھ. کۄکُر وۄکُر گوٚو پَیی. نہ یہِ ہاوا سورُے. یہِ ہسا گوٚو رِستہٕ. رِستہٕ گوٚو یہِ. جِنابِ محترم وٕچھ سا یہِ گوٚو سَبہِ کیُتھ. اچھا یہِ گوٚو مان ژٕ. یہِ گوٚو بیاکھ. یَتھ کیاہ چھِ وَنان؟ یہِ کۄس ویرایٹی چھِ؟ یہِ ہسا چھُ لوٚٹ. یہِ گوٚو وانٛگُن. ہسا وانٛگُن تۭرِ وانٛگُن. تۭرِ وانٛگُن چھُ بیٚیہِ. تَمہِ پَتہٕ گوٚو برونٛٹھ پَکان تَبَکھ ماز. تَبَکھ ماز. اچھا گیوَس پٮ۪ٹھ گژھان. بیٚیہِ اَمہِ مٔزیٖد کُس چھُ؟ پَتہٕ کیاہ چلان محترم؟ وارٹی گٔے پَتہٕ ہسا یہِ گٔے سَبزی ہنا بَم ژوٗنٛٹھ. اچھا أمِس چھِ بَم ژوٗنٛٹھۍ. یہِ کیاہ سا گوٚو بَم ژوٗنٛٹھۍ کھنٛڈا. یہِ گٔے بَم بَم ژوٗنٛٹھۍ کھنٛڈا. زَبردست. أتھۍ سۭتۍ کیاہ سا گوٚو سَفید سَفید کۄکُر. یہِ چھُ دۄدَس منٛز بَنان. دۄدَس منٛز بَنان کۄکُر. تَمہِ پَتہٕ کیاہ سا گوٚو سَفیدٕے دانِوَل کۄرمہٕ. دانِوَل کۄرمہٕ چھِ وَنان. یہِ چھُ سَفید. یہِ چھُ دۄدَس منٛز بَنان. بِلکُل. یہِ چھُ دۄدَس منٛز بَنان. یہِ کیاہ سا گوٚو وۄزُل کۄرمہٕ. یہِ گوٚو وۄزُل. یَتھ زَن وَنان چھِ مَرژانٛگَن کۄرمہٕ. یَتھ چھِ خٲلی مَرژٕرٛانٛگَن آسان ترٛٲیِتھ. شُملا مَرژٕرٛانٛگَن. یہِ کیاہ سا گوٚو روغن جوش. یَتھ کیاہ چھِ آسان ترٛٲیِتھ؟ یہِ روغن جوش کیاہ سا گوٚو یِہوے زہرا وہرا پَکان. اچھا اچھا. یہِ گوٚو مَرژٕرٛانٛگنَس پٮ۪ٹھ. اچھا یہِ چھُ مَرژٕرٛانٛگَن. یہِ گوٚو آبہٕ گوش. یہِ کیاہ سا گوٚو آبہٕ. یہِ کاڑی کھاڑ بوٚڑ اکھ. یہِ ہاو پھوٚل ہاو. یہِ گوٚو آبہٕ گوش. وٕچھ سا یہِ گوٚو کَنٛگٕے پَر. یہِ گوٚو کَنٛگٕے پَر. اچھا اچھا اچھا. یہِ گوٚو آبہٕ گوش. یہِ لٔٹ چھُنا لٔٹ. لٔٹ ہاو. لَجہِ تہِ چھُ بَنان آبہٕ گوش. اچھا گوٚو لَجہِ تہِ چھُ بَنان آبہٕ گوش. اچھا اچھا اچھا. بیٚیہِ اَمہِ مٔزیٖد نہ وٕنہِ وٕچھ. وٕنہِ چھِ أڑۍ وٕچھنہِ. تَمہِ پَتہٕ کیاہ سا گوٚو وٕچھ سا یہِ گوٚو اکھ قٕسٕم رِستہٕ. اچھا اچھا. سَفید رِستہٕ. وۄزُل رِستہٕ وٕچھوٕ تۄہہِ. یہِ گوٚو سَفید رِستہٕ. اچھا. تَمہِ پَتہٕ کیاہ سا گوٚو یَکھٕنۍ. یہِ گٔے یَکھٕنۍ. یَکھٕنۍ بال ہاو تۄہہِ. یہِ گٔے یَکھٕنۍ. یہِ گٔے یَکھٕنۍ. ٹوٹل کۭتیاہ سِنۍ بَنٲیِتھ ژےٚ آز ییٚتہِ؟ تقریٖباً کیاہ سا بَنٲے اَرداہ ویرایٹی بَنایہِ اَسہِ. اَرداہ ویرایٹی. کوٗتاہ ٹایم لوٚگوٕ تۄہہِ اَتھ بَناونَس؟ کٲنٛسہِ زٔنِس ہسا چھُ لگان برابر ہسا دۄہ. صُبحس 8 بَجہِ پٮ۪ٹھ وٕنکیٚن تہِ بَجے 8. اچھا اچھا اچھا. برابر. یَتھ منٛز کیاہ چھُ؟ یَتھ منٛز ووٚن تُہۍ ژامَن. ژامَن ہٲیتو کھُلا. ژامَن کیاہ سا بَنو پَژھٮ۪ن ہِنٛدِ خٲطرٕ اَسہِ ژور ژور پیٖس. یور کیاہ چھُو تۄہہِ یِمن دیگلن منٛز بیٚیہِ؟ اچھا اچھا. ایٚکٕسٹرا تھوٚمُت مال. ییٚتٮ۪تھ روز دۄن مِنٹن کھڑا. یوٗٹیوٗب جِناب محترم ڈایریکٹ چلان ایم اشرف وگے. یہِ چھُ یوٗٹیوٗب چینل. اتھ کٔرزیو لایکٕس اینڈ سبسکرایبٕس. گیسَس پٮ۪ٹھ چھا گژھان اصٕل دِنہٕ نارَس پٮ۪ٹھ چھُ گژھان؟ گیس کیاہ سا گوٚو بکواس. گوٚو گیسَس پٮ۪ٹھ چھُنہٕ گژھان کشمیٖری وازوان ٹھیٖک کِہینۍ نہٕ. یہِ چھُ لاسٹَس پٮ۪ٹھ کیاہ بَنووُت ژےٚ یہِ؟ لاسٹَس گوٚو پَتہٕ بَتہٕ ہنا کھٮ۪تھ. حٔلوٕ کشمیٖری حٔلوٕ. زَبردست زَبردست. یہ ہمارے کشمیٖر کی پہچان ہے کشمیٖری وازوان. یہ پوٗرے دُنیا مےٚ لوگ آتے ہیں اس کو یہاں انجوائے کرنے کے لیے. یہ ہمارے ان کو کشمیری میں وازا بولتے ہیں. یہ کشمیری وازا ہے. غلام نبی اس کا نام ہے. غلام نبی سرنو. اگر کسی کو بھی اس سے کنٹیکٹ کرنا ہے تو آپ میرے سے میرے پہ میسیج کر دو. میں کنٹیکٹ نمبر دوں گا. باقی جو اس کی پہچان ہے یہ بہت ہارڈ ورکر ہے. اکیلے زیادہ محنت کرتا ہے. ہر کوئی کام اکیلا ہی کرتا ہے. تو ہم امید رکھتے ہیں جو بھی بندے اس کو دیکھیں گے وہ پکا جارے کشمیری ہوگا تو اس کو پکا یاد کریں گے اور اس کو لائک بھی کریں گے.